ساتہٕ تُہۍ کٲنٛسہِ چھُو نہ کانٛہہ چیٖز وۄزُم ہٮ۪وان، اَمہِ سۭتۍ چھُ پَنُن اَکھ سیلف رِسپیکٹ کَم گژھان، پَنُن ایٖگو چھُ کَم گژھان۔ یہِ خاص کر کہِ ییٚمہِ ساتہٕ نہٕ ژےٚ سُہ تورٕ میلہِ کِہیٖنۍ۔ اور بیٛاکھ تھیٖم چھُ ییٚمیُک یہِ تہِ یِتھ کٔنۍ تہِ تَری ژےٚ فِکرِ، پرٛٮ۪تھ کانٛہہ women, she should treat her husband as a king۔ تٔمِس پَزِ تٔمِس رِسپیکٹ دیُن، نہ کہِ سۄ دِیہِ تٕہٕنٛدٮ۪ن دوستَن رِسپیکٹ تہٕ مگر تٔمِس دِنہٕ کِہیٖنۍ نہٕ۔ گوٚو، she should treat her husband as a king۔ تیٚلہِ کَس وَنان شریٖکِ حیات؟ آبویسلی چانہِ لایفہِ منٛز کُنہِ ساتہٕ چھِ یِوان مِزریٖز، مُشکِلات چھِ یِوان، مگر سُکھ کے دن بھی آئیں گے۔ One should have patience۔ یَتھ منٛز چھُ مین کیریکٹر، تَس چھُ آسان ناو ماٹلڈا۔ بہٕ وَنَے ژےٚ انگریزی پٲٹھۍ خبر کوٗتاہ تہِ، مگر ژےٚ تٔرٕے نہٕ کَتھ فِکرِ، یہِ پَرنُے لوٚگ نہٕ کُنہِ۔ ییٚلہِ ژےٚ کَتھ انڈرسٹینڈ گژھی، ژےٚ فِکرِ تَری، آنسر ہٮ۪کَکھ ژٕ پانَے لیکھِتھ۔ بہٕ وَنہٕ نہٕ کہِ میانہِ پَرناونہٕ سۭتۍ یی ژےٚ، یہِ یی پانٛژن نمبرن کوسچن، کیریکٹر سکیچ آف ماٹلڈا۔ ییٚلہِ ژےٚ کَتھ تَری فِکرِ، پانہٕ تہِ ہٮ۪کَکھ لیکھِتھ، تو اب پانچ نہیں چار تب بھی آئیں گے۔ یَتھ منٛز ییٚلہِ ژٕ وٕچھان چھُکھ نا، مین کیریکٹر چھُ ماٹلڈا آسان، أمِس چھُ اَکُے ایسیٹ آسان، یہِ چھِنہٕ پٔرمٕژ لیٖچھمٕژ آسان کینٛہہ، یہِ چھِ آسان بیوٹِفُل، أمِس چھِ آسان بیوٹی۔ أمِس چھُ شک باسان کہِ beauty is an asset، مگر أمِس بِچارِ چھَنہٕ یہِ پَتہ آسان کہِ it is ephemeral, it is short lived, it is just for a period of time، کچھ ٹائم کے لیے ہے۔ اور اس کے ایسپریشنز، اس کے خواب بڑے ہوتے ہیں کہ وہ شادی کرے کسی IAS officer کے ساتھ، ڈاکٹر کے ساتھ، انجینئر کے ساتھ، مگر ریئلٹی چھِ یہِ، أمِس پیوٚو خانٛدر کَرُن کٔمِس سۭتۍ؟ أکِس کلرکس سۭتۍ۔ اور تۄہہِ وٕچھ یَتھ لیسنس منٛز یِمن چھِ اکھ انویٹیشن میلان، دعوت نامہٕ چھُ أمِس میلان کہ آپ نے اس کو اٹینڈ کرنا ہے اور اس کی بیوی کو۔ أہنٛز خانٛدارِنۍ چھَنہٕ أمِس مانان کینٛہہ، نیاے لایان کہ میرے پاس کپڑے نہیں، نئے کپڑے نہیں ہیں۔ أمۍ چھِ آسان 400 فرینکس، فرینکس کیٛازِ چھُ ییٚتٮ۪ن لیکھِتھ؟ یہِ چھِ کرنسی فرانسٕچ۔ اوکے، أمۍ چھِ آسان یِم جمع تھٲمٕتۍ to buy a rifle۔ یہِ چھُ أمِس وَنان، بہٕ ہٮ۪مہٕ نہٕ یہِ کینٛہہ، آپ ایک کام کرو، آپ اس سے اپنے کپڑے خرید سکو۔ یعنی یہِ چھُ أمِس دَپان، گژھ ہےٚ پَلو۔ یُتھُے پَلو ہٮ۪وان چھُ، یُتھُے یہِ ٹایم واتان چھُ، یہِ چھُ أمِس دَپان، نہ حظ، مےٚ نہ حظ چھُے نہٕ نیکلِس کِہیٖنۍ، وۄنۍ حظ گژھِ مےٚ نیکلِس آسُن، یعنی ہار گژھِ آسُن۔ ہُمِس چھَنہٕ یہِ سکت کینٛہہ کہِ یہِ کیٛاہ ہیٚکہِ یہِ ہار أمِس ہٮ۪تھ۔ یہِ چھُ أمِس دَپان، نہ، فرینڈ ہے، أمِس چھِ فرینڈ آسان، تَس چھُ آسان ناو میم فارسٹر، دَپان چھُس، بہٕ ہٮ۪مہٕ تَسٕے۔ اور یہِ ایکچولی چھِ اَسہِ یِوان ہیٚچھناونہٕ کہ life of dependency leads to tragedy، یعنی ہم نے دوسروں کو خوش نہیں کرنا۔ اگر مےٚ تٔرۍتو تُہۍ کَتھ اَکھ فِکرِ، اس کو پارٹی پہ جانا ہے، أمِس تُلہٕ ہا نا ترٛامہِ پٮ۪ٹھ تَتٮ۪ن تھوٚد، تھوٚد تُلنَس سا، بَتہٕ دِنَس نا، برابر دِنَس، مگر یہ اور کوشش کرنی چاہیے آپ اپنے آپ کو خوش رکھیں، اپنے گھر والوں کو خوش رکھیں۔ یہ الٹا کر رہی ہے کہ یہ پارٹی میں جائے، تُہۍ چھِو اَتھ منٛز لیسنَس منٛز وٕچھِو، نیکلِس پہن کے to dance with others، اس کو سنگار کرنا تھا، اپنے آپ کو خوش رکھنا تھا، اپنے شوہر کو خوش رکھنا تھا، مگر نہیں، یہِ چھُ أمِس دَپان، میرے پاس نیکلِس نہیں۔ یہِ کَس چھِ نیکلِس ہٮ۪وان گوٚبرا؟ پَنٕنۍ فرینڈ میم فارسٹر، یہِ چھِ تَس ہٮ۪وان نیکلِس۔ مگر تۄہہِ وٕچھِو یَتھ کہانی منٛز، اور جوں ہی وہ واپس لوگ، وہاں پر یہ ڈانس کرتی ہے اور سارے اٹینشن اس پر گیا، سارے لوگ اس کو دیکھتے تھے وہاں پہ، اور she felt quite pleased, quite happy with that very moment۔ اور جوں ہی وہ گھر پہنچی، اس نے آئینے میں دیکھا، necklace was nowhere۔ یُس زَن یہِ نیکلِس چھُ، یہِ چھُنہٕ اَتہِ نظرے گژھان۔ اور اَمہِ پَتہٕ وٕچھِو تُہۍ، یِمَن چھُنہ پے آف کَرُن، مگر یِمَن چھُنہٕ یہِ پَتہ کینٛہہ، یُس یہِ نیکلِس اَسہِ دِنہٕ آو، یہِ ہسا اوس جعلی، یعنی یہِ ہسا اوس نقلی۔ تٔمۍ چھُ پانہٕ آسان اوٚنمُت یہِ 400 یا 500، یِمَن جسٹ اتنے میں آیا۔ اور یِم گٔے ژھانٛڈان ژھانٛڈان اوریجنل نیکلِس، یعنی ہار، سُہ چھُ یِمَن پٮ۪وان کۭتِس کالَس گوٚبرا؟ 36,000، 36,000 فرینکس ان کو ملتا ہے۔ اور اس کو کتنا ٹائم چکانے میں لگا؟ انہوں نے قرضہ کیا، انہوں نے مکان بیچا، یِمو کُن مکان، یِم روٗدۍ کِرایَس، اور یِمَن لٔگۍ 10 ؤری، 10 ؤری لٔگۍ یِمَن قرض والنَس۔ نَکھٕ گوٚو اَسہِ یِوان وَننہٕ، اننیسسریلی پَنٕنۍ لایف گژھِ نہٕ مِزریبل بَناوٕنۍ کینٛہہ۔ چون گرٕ آسہِ کٲنٛسہِ یُن تہٕ یی، آسٮ۪س نہٕ یُن، مَتہٕ ییٖتَن۔ اگر آپ نے چینج لانی ہے تو آپ خود کے لیے لاؤ۔ دنیا کے لوگوں کو خوش کرنے کی کوشش کیوں کرتے ہو؟ یہ کبھی خوش ہی نہیں ہو جائیں گے۔ یعنی ایک انسان کبھی خوش نہیں ہو جاتا ہے۔ اور یہ کتنا ٹائم ان کو لگا؟ 10 سال۔ 10 وٕہٕرۍ بعد چھِ أمِس سمکھان، اَتھ یِمن 10 ؤرین منٛز کیٛاہ گٔے کٲم؟ یَتھ حُسنُک أمِس ناز اوس نا، وہ حسن چلا گیا، اس کے چہرے میں جھریاں ہوئی، اس کے بال سفید ہوئے۔ سمجھانے کے لیے اَکہِ لَٹہِ چھِ أمِس سمکھان یہِ مِم فارسٹر شہید پارکہِ نِش، ادروایز اَتہِ چھُنہٕ لیکھِتھ شہید پارک کینٛہہ۔ اَمہِ سۭتۍ تَرِ تۄہہِ یہِ فِکرِ، یہِ لیسن کیٛاہ چھُ۔ یہِ چھِ أمِس سمکھان، گۄڈَے چھِنہٕ أمِس یہِ پرٛزناوان کِہیٖنۍ۔ یورَے چھِ وَنان ماٹِلڈا أمِس، دَپان چھِ، بٕے چھَس ماٹِلڈا، جس کو آپ نے وہ نیکلس دیا۔ دَپان چھِ، ژےٚ کُس حال چھُے گوٚمُت؟ سۄ بیوٹی کَتہِ، ییٚمہِ، وہ جو آپ کو تھی، وہ جو لسٹر، وہ جو وائبرنٹ کلر، وہ یوتھ، وہ آپ کو کہاں ہے؟ یہِ چھِ أمِس وَنان، دَپان چھُس، آپ کا نیکلس ریزن، وہ جو بیوٹی چلی گئی، کارن بنا آپ کا نیکلس اس کی وجہ سے۔ سۄ چھِ أمِس ریئلٹی پَتہٕ وَنان، دَپان چھُس، مےٚ نیکلس ہیوٚتمُت اوس، یہِ اوس بِساتہِ ہُنٛد، یہِ اوس نہٕ مےٚ سۄنہٕ سُنٛد کینٛہہ، یہِ زَن مےٚ ہار ژےٚ دیُتمَے۔ اور یہاں پر یہ بتایا جاتا ہے، یُس بہٕ تۄہہِ بارہا چھُس وَنان کہ لائف میں خود کو خوش رکھنے کی کوشش کرو، اپنے گھر والوں کو عزت دو، ان کو respect do, because that will help you in the long run. And it is all for today. See you tomorrow. Thank you. Have a nice day.